اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ سامعین دوستو، السلام علیکم۔ بید سلام، JCI audio video industries وٲلۍ چھِ پیش کران تُہنٛدِس خدمتس منٛز کٲشرِ وازُک یہِ کیسٹ یتھ ناو چھُ عشقِ رسول صلی اللہ علیہ وسلم، کیسٹ نمبر 170۔ ییٚمِکۍ واز خوان چھِ جناب مولانا ریاض الحق نور آبادی، یِم زن قائم مقام خطیب چھِ جناب صٲب صورہ۔ انشاءاللہ آیندٕ روزو جان جان کیسٹ بناونٕچ کوٗشِش کران، ییٚلہِ زن کہِ تُہُنٛد دُعا بیٚیہِ ساتھ آسہِ۔ ؤلِو بوزو عشقِ رسول صلی اللہ علیہ وسلم، بوزناوان جناب مولانا ریاض الحق نور آبادی۔ ریکارڈنگ چھِ پیش کران JCI series وٲلۍ۔ حدیث شریفس اندر چھُ آمُت بیان کرنہٕ، راوی چھِ حضرت ابی ہریرہ رضی اللہ تعالیٰ عنہ، قال قال رسول اللہ صلی اللہ علیہ وسلم، فرماوان چھُم آقا حضرت محمد عربی، صلی اللہ علیہ وسلم، کل امتی یدخلون الجنۃ الا من ابیٰ۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، سٲرٕے میٲنۍ امت اژِ جنتس، الا من ابیٰ، صرف نہٕ تِم یِمو انکار کوٚر۔ قیل من ابیٰ یا رسول اللہ؟ عرض آو کرنہٕ، یا رسول اللہ، تِم کم حض چھِ یِمو انکار کوٚر تۄہہِ؟ قال من اطاعنی دخل الجنۃ۔ فرمو حضرت رسول کریمن، ییٚمۍ سٲنۍ اطاعت کٔر، ییٚمۍ میٲنۍ فرما بردٲری کٔر، یُس میانٮ۪ن حُکمن ہُنٛد تعمیل چھُ کران، میانٮ۪ن سنت مبارکن ہٕنٛز اتباع چھُ کران، سُے گوٚو اطاعت گزار، دخل الجنۃ، سُے واتہِ جنتس۔ یُس پٔزۍ پٲٹھۍ اتباع محمدی عربی آسہِ کران، تِہنٛدِس فرمانس تابعدٲری آسہِ کران، تتھ پٮ۪ٹھ عمل آسہِ کران، تِتھے پٲٹھۍ دُنیاہس منٛز لسان تہٕ بسان، وۄتھان تہٕ بیہان، تمام معاملات دُنیہٕکۍ طے کران، یِتھ پٲٹھۍ بہتریٖن تربیت کٔرنس حضرت محمد عربی۔ رب کائنات فرماوان قرآن مجیدس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اے ایمان والیو، اے یقین والیو، تُہنٛدِ خٲطرٕ چھُ بہتریٖن، بہتریٖن زندگی گُزارنٕچ وتھ تہٕ نموٗنہٕ ذاتِ مبارک حضرت محمد عربی صلی اللہ علیہ وسلم۔ کیازِ عاشق ونان، یِمو کٔر چانہِ برٛاندٕچی آشنٲیی۔ یِمو کٔر چانہِ برٛاندٕچ آشنٲیی۔ گداگر ٲسۍ میٖجِکھ پادشاہی۔ یِمو تُہنٛز اتباع کٔر یا رسول اللہ، یِمو تُہنٛز اطاعت کٔر، اگر حض تِم غریٖب ٲسۍ، اگر تِم مسکیٖن ٲسۍ، اگر تِم پتھر پیومٕتۍ ٲسۍ، اگر تِمن لوٗکھ نِچ نظرِ وٕچھان ٲسۍ، اگر لوٗکھ تِمن بُرٕ تہٕ بلا ونان ٲسۍ، مگر تِم حض بنے بادشاہ، تِم حض بنے سردار، تِم حض بنے کامیاب کامران۔ یا رسول اللہ، تُہنٛدی اطاعت کہِ برکت، ییٚلہِ تِمو تُہنٛز اتباع کٔر۔ رسول اللہ فرماوان، ییٚمۍ سٲنۍ اطاعت کٔر، ییٚمۍ سٲنۍ اتباع کٔر، دخل الجنۃ، سُے اژِ جنتس۔ ومن عصانی فقد ابیٰ، ییٚمۍ سٲنۍ نافرمٲنی کٔر، ییٚمۍ سٲنۍ نافرمٲنی کٔر، سانٮ۪ن حُکمن ہُنٛد تعمیل کوٚرُن نہٕ، سٲنۍ سنت مٔشرٲوِن، سون طریٖقہٕ مٔشرووُن۔ یہِ وٕنکیٚنس عام کائناتس منٛز سپدان چھُ۔ أسۍ چھِ سٮ۪ٹھاہ زیٖٹھ دعویٰ کران، أسۍ چھِ سٮ۪ٹھاہ زیٖٹھ سجدٕ دِنہٕ والیو منٛز، سٮ۪ٹھاہ مذہب دارو منٛز پنُن پان گنڈان تہٕ گٔنٛزران، مگر ییٚمہِ وقتہٕ اَسہِ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ فرمان برونٛہہ کُن یِوان چھِ، تِم چھِ أسۍ یکدم نظر انداز کٔرِتھ مٔشراوان۔ یہِ سورُے معاشرٕ یُس وٕنکٮ۪ن آلوٗد کوٚرمُت چھُ اَسہِ، یَتھ معاشرس منٛز وٕنکٮ۪ن مُختٔلِف قٕسمٕکۍ غم مُصیٖبتن ہُنٛد شِکار چھِ أسۍ سپدیمٕتۍ، یہِ چھُ سٲرٕے نافرمٲنی حضرت محمد عربی صلی اللہ علیہ وسلم۔ رسول اللہ فرماوان صلی اللہ علیہ وسلم، ہرگز تہِ واتہِ نہٕ سُہ جنتس، ہرگز چھُنہٕ سُہ سون رشتہٕ دار، ہرگز چھُنہٕ تس اسہِ سۭتۍ کانٛہہ رشتہٕ یُس انکار کرن والیو منٛز آسہِ، ییٚمۍ نہٕ سٲنۍ اطاعت کٔر، ییٚمۍ سٲنۍ نافرمٲنی کٔر، ہرگز تہِ واتہِ نہٕ سُہ جنتس منٛز۔ ییٚمہِ حدیث سۭتۍ سپُد ثٲبت کہِ یوٚتتھ اگر پٔزۍ پٲٹھۍ عاشق آسہِ کانٛہہ، دعویٰ آسہِ کران محبتُک، دعویٰ آسہِ کران عشقُک، تس گژھِ پوٗرٕ پوٗرٕ عمل آسٕنۍ تِمن سارنٕے سُنتِ مبارکن پٮ۪ٹھ، تتھ سٲرسٕے فرمانس پٮ۪ٹھ، یہِ فرموونس حضرت محمد عربی صلی اللہ علیہ وسلمن۔ تمہِ ورٲے کانٛہہ انسان کرِ دعویٰ، بھائی بہٕ چھُس اُمتی، درود پرنہٕ سۭتی یوت، نعت پرنہٕ سۭتی یوت، مناقب پرنہٕ سۭتی یوت چھُنہٕ مسلمان بنان کینٛہہ، یوٚتام نہٕ عملی ثبوت آسہِ۔ عمل سے زندگی بنتی، جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ اگر أسۍ تواریخ اسلامس منٛز دِمو نظر، کم کم عاشق ٲسۍ یِمو پٔزۍ پٲٹھۍ پزیُک سودا کوٚرمُت اوس محمد عربیس سۭتۍ۔ یوٚتام تِم یتھ دُنیاہس منٛز قٲیِم روٗدۍ، توٚتام کٔر تِمو قدم بہ قدم اطاعت، قدم بہ قدم متابعت حضرت محمد عربی صلی اللہ علیہ وسلم۔ یاد پیوٚو مےٚ اکھ صحابہ صٲب اکھ، یسُنٛد نام مبارک حضرت حبیب رضی اللہ تعالیٰ، یس ونان تواریخ اسلامس منٛز جنگ احدُک مہراز، جنگ احدُک مہراز حضرت حبیب رضی اللہ تعالیٰ عنہ۔ یہِ اوس سُہ صحابہ صٲب اکھ یُس یِوان اوس در دربارِ محمد عربی۔ اَتی اوس بیہان سٮ۪ٹھاہ دوٗر پہم۔ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ ٲسۍ بدنمٲیی ہٕنٛدۍ داغ، أمۍ سٕنٛدِس جسمس پٮ۪ٹھ ٲسۍ سفیدی ہٕنٛدۍ داغ، کرٛہِنۍ داغ۔ لوٗکھ ٲسۍ أمِس نِچہِ نظرِ وٕچھان، لوٗکھ ٲسۍ أمِس پانس نِش دوٗر کران۔ مگر ییٚلہِ یِوان اوس، بشوق بہ اُمیدوٲری اوس بیہان لولہٕ سان در دربارِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ ٲس امہِ دربارٕچ شان، یتھ دربارس منٛز نہ اوس رنگ و نسلُک کانٛہہ امتیاز، نہ اوس زٲژن ہُنٛد کانٛہہ امتیاز، نہ اوس خاندانن ہُنٛد کانٛہہ امتیاز۔ اتہِ ٲسۍ سٲری ہِوی در دربارِ حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ واریاہ لٹہِ آو دربارس منٛز، وعظ اوس بوزان، تبلیغ اوس بوزان۔ اکہِ دۄہ اوس بِہِتھ دروازس نِش، اتھ دربارس منٛز یتھ منٛز رسول پاک صلی اللہ علیہ وسلم ٲسۍ تشریف تھٲوِتھ۔ سٮ۪ٹھاہ ندیٖم اوس، پریشٲنی تہٕ غمٕکۍ آثار ٲسِس رویس پٮ۪ٹھ لبنہٕ یِوان۔ اتی ییٚمہِ وقتہٕ اتھ مجلس منٛز تشریف تھٲوِتھ چھُ، آلو کوٚرنس، بُلٲوِتھ اوٚن پانس قریب رحمتٕکۍ پیغمبرن۔ کیازِ یہِ اوس سُہ شفیق پیغمبر یس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز فکر ٲس آسان، غم اوس آسان۔ رۄب چھُ پانہٕ فرماوان، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ مےٚ ہا سوٗزمو تۄہہِ سُہ پیغمبرا، سُہ عظیم الشان پیغمبر سوٗز مےٚ تۄہہِ کُن، یس نہٕ برداشت چھُ گژھان تُہنٛدِ مُصیٖبت، یس نہٕ زٕروَن چھِ یِوان تُہنٛدِ غم مُصیٖبت، یس ٹوٹھ چھُ پنٕنۍ اُمت، یُس پرٛٮ۪تھ وقتہٕ اُمت کہِ خٲطرٕ رُت چھُ کانٛچھان، مغفرت چھُ کانٛچھان۔ گاہے جنگلن منٛز، گاہے بیابانن منٛز، گاہے پنُن حُجرٕ ترٲوِ ترٲوِ دوٗر گٔژھِتھ ٲسۍ جنگلن منٛز سجدٕ ریز سپدان زمیٖنس پٮ۪ٹھ۔ واقعہ پیوٚو مےٚ یاد، اکہِ دۄہ گٔے واریاہ دوٗر پننہِ حُجرٕ نِش حضرت محمد عربی۔ صحابہ کبارن منٛز گٔے خوفٕکۍ آثار، غمٕکۍ آثار، کہِ آیا کہِ کٲنٛسہِ دُشمنن ما واتنوو تکلیف۔ تِم گٔے ژھانٛڈان ژھانٛڈان حضرت رسول پاک صلی اللہ علیہ وسلم۔ دوٗر وٕچھِکھ أکِس جنگلس منٛز وتہِ پٮ۪ٹھ أکِس کوہس نِش، أکِس کنہِ پلس نِش سجدہ ترٲوِتھ پننِس آغس منگان، اللہم اغفر لی امتی، امتی۔ اے میانہِ خداے، بہٕ آسے تنہا پننہِ اُمت کہِ خٲطرٕ یہِ درخواست کرنہِ، مت وٕچھ تہٕ میانٮ۪ن اُمتن کُن، میٲنِس اُمتس کُن، تِہنٛدٮ۪ن کرتوٗتن کُن، کر تہٕ میٲنِس اُمتس مغفرت۔ سبحان اللہ، کیٛاہ شان، کیٛاہ شفقت حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ حضرت حبیبس پننِس دربارس منٛز آلو کران، اے حبیب، از چھُکھ ژٕ غمگیٖن لبنہٕ یِوان، از چھُکھ پریشان لبنہٕ یِوان۔ ولہٕ وَن کیٛاہ وجہ، ژٕ کیٛازِ چھُکھ یوٗت غمگیٖن؟ مراقبس منٛز سر مبارک ترٲوِتھ عرض کران، یا رسول اللہ، فداک امی و ابی یا رسول اللہ۔ بہٕ حض ونٛدے پنُن مال، بہٕ حض ونٛدے پنُن جان تۄہہِ نتہٕ ادٕ کس یا رسول اللہ۔ مےٚ حض چھُ شوق سپُدمُت، مےٚ حض چھُ خیال، مےٚ حض چھُ ارادٕ، بہٕ حض گوس وۄنۍ واریاہ وٲنٛسہِ زیوٗٹھ، مےٚ حض گٔے وۄنۍ واریاہ وٲنٛس۔ مےٚ نہ حض چھُنہٕ کانٛہہ نکاح دِوان، مےٚ حض چھِ لوٗکھ گرٕ منٛز کٔڑِتھ ژھٕنان، مےٚ حض چھِ لوٗکھ نِچہِ نظرِ وٕچھان۔ کیٛازِ میٲنِس جسمِ مبارکس پٮ۪ٹھ چھِنہٕ حض بدنما داغ۔ بہٕ حض چھُس جنگلہٕ لٔکٕر والان، سۄے چھُس کٕنان، اَکہِ دۄہ چھُس کھٮ۪وان، بیٚیہِ دۄہ حض چھُس فاقے آسان۔ یا رسول اللہ، مےٚ کُس حض دی نکاح؟ مےٚ نہ حض چھُنہٕ نالین تہِ آسان، قمیٖض تہِ آسان۔ یہِ وٕچھِتھ فرماوان حضرت محمد عربی صلی اللہ علیہ وسلم، مہربان سپدیس، اے حبیب، اے سانہِ رفیق، اے سانہِ دوست، یس خدا آسہِ، بیٚیہِ یس ٹوٹھ نبی مہربان آسہِ، تس کیٛاہ غم؟ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس سٮ۪ٹھاہ رٲضی کہِ مےٚ چھُ تُہُنٛد محبت۔ سبحان اللہ۔ بہٕ حض چھُس اتھ پٮ۪ٹھ رٲضی یا رسول اللہ، مےٚ نہ حض ضروٗرت نہٕ اہل عیال، نہٕ کانٛہہ چیٖز، نہٕ دُنیا، نہٕ رۄپے، نہٕ، مےٚ حض چھُ روٚٹمُت تُہُنٛد دامان یا رسول اللہ، مےٚ نہ حض چھُنہٕ ضروٗرت کِہیٖنۍ۔ یہِ گٔژھِتھ درٛاے دربار منٛز نٮ۪بر۔ اَتی آو انصٲری صحاب صٲبو منٛز اکھ صحاب صٲبا، أمی کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ اکثر ٲسۍ صحاب صٲب یِوان در خدمت حضرت محمد عربی، خیر و برکتُک دعا ٲسۍ کرناوان۔ تِم ٲسۍ خیر و برکتس اُمیدوار سپدان۔ یہِ انصٲری صحاب صٲبا اکھ آو اچانک، یِہوے بیوٗٹھ دربارس منٛز۔ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ لڑکی بالغ گٔمٕژ، مےٚ کٔرتو حض دعا یُتھ بہتریٖن خریدار بنیم۔ فرمونس، اے انصٲری گژھ، بہٕ سوزنے ژےٚ خریدار۔ سبحان اللہ۔ حضرت حبیب رضی اللہ تعالیٰ عنہ آیہِ پگاہ کیُتھ بیٚیہِ دربارِ نبی اکرم۔ صلی اللہ علیہ۔ آلو کوٚرنس، اے حبیب، الہ الہ والقریب والقریب۔ عرض کران، یا رسول اللہ، مےٚ کیٛاہ حض حُکم؟ فرمونس، اے حبیب، فلٲنۍ انصٲری صاحب صٲب چھُے فلٲنۍ جایہِ روزان، تس چھِ کوٗر بالغ گٔمٕژ، ییٚمی وقتہٕ گژھ جل۔ دپُس، بہٕ سوزنس رسولِ خداین، ژےٚ چھے کوٗر بالغ گٔمٕژ، یہِ دِن میٲنِس نکاحس منٛز۔ شرمسٲری سان ندامتن ترٛووُکھ سرِ مبارک، کیٛاہ تام چھُ ہٮ۪وان عرض کرُن، فرماوان محمد رسول اللہ، اے حبیب، گژھ بیان کران، کیٛاہ چھُے بیان کرُن؟ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس متعلق مےٚ تۄہہِ ووٚنوُ، سُہ حض چھُ سٮ۪ٹھاہ مالدار۔ سُہ کتہِ حض دِیہِ مےٚ غریٖبس، مےٚ مسکیٖنس، مےٚ لاچارس نکاح؟ فرمونس، ژےٚ چھُے خدایہِ سُنٛد ٹوٹھ نبی فرماوان۔ جل گوٚو دوران، اَتہِ ییٚلہِ اَتھ انصٲری سٕنٛدِس دروازس پٮ۪ٹھ ووت، اَتہِ کٔرٕن دستک، آواز گٔے، اَتہِ درٛایہِ اَمہِ دروازٕ پٮ۪ٹھ یِہٕنٛز خادمہ، یِہٕنٛز لونڈی۔ أمۍ ییٚلہِ پایے مبارکو پٮ۪ٹھ سرِ مبارکس تام حضرت حبیبس نظر کٔر، دوٚپُن، یُتھ اجنبی انسانا چھُ آمُت، وحشی انسانا چھُ آمُت یور صبحے صبحے، وُنہِ چھُنہٕ چُل تہِ اَسہِ زولمُت کِہیٖنۍ۔ ووٚنُس، اے شخص، ژےٚ کیٛاہ کٲم، صبحے چھُکھ لُکہٕ ہٕنٛدٮ۪ن گرن پٮ۪ٹھ یِوان؟ ووٚننس، بہٕ پانے چھُس نہٕ آمُت، بہٕ چھُس نہٕ پانے آمُت، بہٕ چھُس سوزنہٕ آمُت، بہٕ سوزنس حضرت رسول کریم۔ صلی اللہ علیہ وسلم۔ اے خاتون، اے لونڈی، ژٕ وَن پننِس مٲلکس تہٕ مٲلکِنۍ۔ یہِ گٔے واپس جل۔ أمۍ کوٚر پننِس مٲلکس برونٛہہ کنہِ یہِ بیان، شخصا اکھ حض چھُ آمُت، یُس سیاہ رنگس پٮ۪ٹھ چھُ، یُس یِتھ پٲٹھۍ چھُ، سُہ حض چھُ اجنبی انسان، سُے حض چھُ تۄہہِ ژھانڈان، سُہ چھُ سوٗزمُت رسول خداے۔ ییٚلہِ دروازٕ ترٛوونس کورِ مٲلۍ، اندر ییٚلہِ حضرت حبیب ژاو، تشریف تھووُن، اورٕ یورٕ ہم کلام، سلام علیک کرنہٕ پتہٕ چھُس فرماوان، اے حبیب، صبحے صبحے کِتھ پٲٹھۍ؟ عرض کران، سر مبارک بۄن تھٲوِتھ، بہٕ حض چھُس آمُت، یۄس تۄہہِ کوٗر چھَو، یہِ دیٖتون سٲنِس نکاحس منٛز۔ پایے مبارکہٕ پٮ۪ٹھ سر مبارکس تام یہِ انصٲری صحابہ نظر کران، أمِس نہٕ ہٹہِ بۄن وسان یہِ کلام کینٛہہ۔ فرماوان چھُس، حضرت حبیب، بہٕ حض سوٗزنس تۄہہِ نِش حضرت محمد عربی صلی اللہ علیہ وسلم۔ یِم وۄنۍ دوران بے قرار سپدِتھ پننہِ خاندارنہِ ونان، یِم حالات بیان کران۔ سۄ گٔے سٮ۪ٹھاہ ناراض، تس گوٚو سٮ۪ٹھاہ یہِ ناگوار۔ سۄ چھِ پننِس خاندارس گرٛنٛز کران، ونان چھِس، یہِ چھُسے نہٕ بہٕ ونان، یہِ چھُے نہٕ حضرت حبیب ونان، یہِ چھُنے سوٗزمُت محمد عربین۔ یِہٕنٛز زبان خاموش گژھان، یِہٕنٛز یہِ کلام، یِہُنٛد یہِ شور بوزان، یِہے دختر نیک اختر پننِس حجرس منٛز دوران دوران یِوان، امی جان، ابا جان، تُہۍ کیازِ پانہٕ ؤنۍ تیز کلٲمی کران، وجہ کیٛاہ؟ اے دختر، أنٛدرٕ کنہِ چھُ بِہِتھ کمرس منٛز حضرت حبیب رضی اللہ تعالیٰ عنہ، یہِ چھُم سوٗزمُت رسول خداین۔ دختر عرض کران، کمہِ حض خٲطرٕ، کیٛاہ حض حکم چھُ رسول خدایس؟ أسۍ تہِ لگوا تتھ بکار۔ سبحان اللہ۔ أسۍ تہِ سپداو تتھ حکمس فدا۔ فرمونس، فرمونے، یہِ چھُ رسول کریمن چٲنِس نکاح خٲطرٕ پیغام ہٮ۪تھ سوٗزمُت۔ یہِ دختر عرض کران، ییٚلہِ یہِ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم سوزِ، تیٚلہِ اتھ انکار کرنُک کانٛہہ تہِ حق چھُنہٕ۔ اتھ شوٗبہِ نہٕ انکار کرُن کینٛہہ۔ یہِ چھُ حکم حضرت محمد عربی سُنٛد۔ بہٕ چھَس تیار۔ یُتھُے یہِ گفتگو حضرت حبیب پننِس حجرس منٛز بوزان، اتھ کمرس منٛز بوزان، أمِس شک گژھان، یِمن ما گوٚو ناگوار۔ یہِ تھاوان لۄتہِ لۄتہِ دروازٕ بنٛد، پننہِ حجرٕ منٛز نیران دوران، واتان مسجد نبویس منٛز۔ ییٚلہِ انصٲری صحابہٕ صٲب اتھ حجرس منٛز نظر چھُ دِوان، اتہِ نہٕ لبان حضرت حبیبس کینٛہہ۔ یہِ آو دوران دوران پننہِ خاندارنہِ، پننہِ دختر ونان، حضرت حبیب چھِ درامٕتۍ۔ یِم گٔے پریشان، یہِ دختر گٔے پریشان، یہِ چھِ پنٕنۍ دستہِ مبارک موٗران، جل گژھ جل، یُتھ نہٕ یہِ خبر واتہِ محمد عربیس۔ لوٗکھ دِن پامہٕ، لوٗکھ چھِ فخر کران، لوٗکھ چھِ تمنا کران، سوزِ نا کانٛہہ خریدارا حضرت محمد عربی۔ بہٕ حضرت حبیبس کُن چھَس نہٕ وٕچھان کینٛہہ، بہٕ چھَس وٕچھان حضرت محمد عربیس۔ میٲنۍ چشمانِ مبارک چھِ فدا اتھ فرمانس، اتھ حکمس تعمیل کرنس چھُ میون زُو قربان۔ اے میانہِ بابہٕ، جل گژھ، یُتھ نہٕ شکوٕ شکایت واتہِ محمد عربیس نِش، پتہٕ لگو نہٕ أسۍ کُنی۔ سبحان اللہ۔ دوران دوران گٔے یِم انصٲری صحابہٕ صٲب مدینہ منور چہِ مسجدِ منٛز، جامع مسجدِ منٛز، مسجد نبویس منٛز نماز سپدنس تیار۔ بہرحال نماز کٔرٕکھ ادا۔ دوران دوران گوٚو یہِ انصٲری صحابہٕ صٲب در خدمت حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ فداك يا رسول الله۔ بہٕ از وندے پنُن زُو، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض وندے پنُن زُو، یا رسول اللہ۔ تۄہہِ حض چھُ مےٚ حُکُم کوٚرمُت، أسۍ حض چھِ اتھ حُکمس تعمیٖل کران۔ أسۍ حض چھِ اتھ تعمیٖل کران، یا رسول اللہ۔ امہِ پتہٕ سمکھے حضرت حبیب رسول خدایس، ووٚنس، اے حبیب والقریب، مےٚ برونٛہہ کنہِ تھاو تشریف، ژےٚ چھُے مُبارک، کورِ مٲلۍ کوٚرنَے اقرار۔ اشک سپدان جٲری حضرت حبیبس رضی اللہ تعالیٰ عنہس، عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس لٔکٕر جنگلہٕ انان، بہٕ حض چھُس لٔکرِ مٔزوٗر، مےٚ نہ حض چھُنہٕ لباس تہِ برابر آسان، مےٚ نہ حض چھُنہٕ روزنہٕ خٲطرٕ جاے، یا رسول اللہ، مےٚ نہ حض چھُ آرام خٲطرٕ بستر، یا رسول اللہ۔ اللہ علیہ وسلم۔ کیٛاہ شان ٲس اتھ دربارس منٛز، کۭتیاہ گٔے سرفراز، کۭتیاہن میلے بادشاہیت، کۭتیاہ گٔے کامیاب و کامران۔ وٕنکیٚنس یتھ دربارس منٛز چھِ اسہِ تہِ وۄمید، انشاءاللہ، یِم سٲری بوزن وٲلۍ سپدن اتھ بٔڑِس رحم و کرمس وۄمیدوار۔ حضرت حبیب رضی اللہ تعالیٰ عنہ پنٕنۍ سٲرٕے معذوری بیان کران۔ رسول خدا فرماوان، اے حبیب، یس خداے سُنٛد ناو آسہِ، بیٚیہِ یُس فدایی آسہِ، یُس شیدٲیی آسہِ محمد عربی، تس چھُنہٕ امیُک کانٛہہ تہِ غم۔ ژےٚ چھُے مہربان رسول اللہ صلی اللہ علیہ وسلم۔ یس مہربان آسہِ حضرت محمد عربی صلی اللہ۔ عاشق فرماوان، پادشاہ ز کرم چشم نگاہ دارم، پادشاہ ز کرم چشم نگاہ دارم، از عدو باک ندارم کہ تو شاہ دارم۔ اے عالمینن ہٕنٛدِ بادشاہ، اولینن تہٕ ٲخرینن ہٕنٛدِ بادشاہ، یس چٲنِس دامانہِ مُقدسس تھپھ آسہِ، تس کیٛاہ چھُ غم یا رسول اللہ؟ اگر دٔچھِنۍ تہِ دُشمن آسن، کھووُر تہِ دُشمن آسن۔ بگذر از کین من ای چرخ که افتاده نیم، چون رسول عربی پشت و پناہ دارم، چون رسول عربی پشت و پناہ دارم، چون رسول عربی پشت و پناہ دارم۔ تس کیٛاہ چھُ غم اے آسمان، اگر ژٕ مےٚ ناراض تہِ چھُکھ، اگر ژےٚ میون گِلہٕ تہِ چھُے، اگر ژٕ ییٖتِس تھزرس پٮ۪ٹھ تہِ چھُکھ، امیُک کانٛہہ غما چھُنہٕ مےٚ، بلکہِ چھے نا خبر میون پُشتہٕ بان چھُ، میون ڈوٚکھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن بے کسن، یِمن نادارن ڈوٚکھ آسہِ محمد عربی، یِمن کیٛاہ غم؟ یِمن پٔزۍ پٲٹھۍ آسہِ شفیق تہٕ رفیق حضرت محمد عربی صلی اللہ علیہ وسلم۔ تِمن چھُنہٕ کانٛہہ غم، تِم چھِ دُنیاہس منٛز تہِ آباد، ٲخرتس منٛز۔ حضرت حبیب رضی اللہ تعالیٰ عنہ اوس فرماوان رسول پاک صلی اللہ علیہ وسلم، اے حبیب، جل گژھ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس منٛز، تس فرماو، بہٕ سوزنس رسول خداے۔ مےٚ چھُ خاندر، مےٚ چھُ شٲدی کرٕنۍ، مےٚ چھُ نکاح کرُن، نہ چھُ مےٚ روزنہٕ خٲطرٕ جاے، نہ چھُ مےٚ بیہنہٕ خٲطرٕ کانٛہہ تہِ سامان، کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ تہِ نہٕ، لاگنہٕ خٲطرٕ تہِ نہٕ۔ فرموونَے رسول خدایَن، مےٚ کرُن کینٛہہ مدد۔ حضرت حبیب گوٚو دوران حضرت عثمان غنی صٲبَس۔ حضرت عثمان غنی چھِ یِمن پننہِ طرفہٕ ہدیتن دِوان۔ یہِ چھُ دوران یِوان، خۄش سپدان، اتی خرید و فروخت کران، پننہِ خاندرٕچ تیٲری کران، شادی ہٕنٛز تیٲری کران، مہراز بننٕچ تیٲری کران۔ نہ چھُس پتھ آسان کانٛہہ نہ برونٛہہ، مگر یُس ڈوٚکھ چھُس، سُہ چھُس پوشوُن ڈوٚکھ حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ أکِس دُکانس پٮ۪ٹھ وۄنۍ چھُس آسان اکھ یا زٕ دۄہ خاندرس، امی دۄہ شامن چھس یِتھ پٲٹھۍ أسۍ مناوان چھِ مہندی رات، پگاہ چھُس یِنہٕ وول۔ دُکانس پٮ۪ٹھ چھُ کھٮ۪نہٕ چٮ۪نٕکۍ تمام ضروٗریاتن ہٕنٛدۍ چیٖز ہٮ۪وان۔ یپٲرۍ گژھان صحابہٕ صٲبن ہٕنٛز جماعتھا أمۍ سٕنٛدی دُکانہٕ کِنۍ نیران۔ یہِ وٕچھان یِمن، یِم آلو کران، "اے حبیب، ژٕ کیٛاہ دُکانس پٮ۪ٹھ کران؟ چھے نا خبر جنگِ بدرٕ کہِ بدلہٕ خٲطرٕ چھُ وٕنکٮ۪ن مکس منٛز ابو سفیان سٕنٛدِس قیادتس منٛز حملہٕ خٲطرٕ فوج آمُت؟" رسول اللہ صلی اللہ علیہ وسلم تہِ درٛاے 700 مجاہدین اسلام ہٮ۪تھ، أسۍ چھِ درٛامٕتۍ جہاد لڑنہٕ خٲطرٕ میدانِ احدس منٛز۔ ییٚلہِ یہِ حال وٕچھان حضرت حبیب رضی اللہ تعالیٰ عنہ شش پنجس منٛز سپدان، حیران سپدان، دپان، کیٛاہ؟ اے حبیب، ژٕ بنکھا مہراز، ژٕ بنکھا دُلہا؟ محمد عربی صلی اللہ علیہ وسلم آسہِ جنگ و جدلہٕ کِس میدانس منٛز خطرس منٛز۔ امی وقتہٕ دُکانس پٮ۪ٹھ دُکاندارس معذرت کران، یِم سٲری چیٖز واپس دِوان، خاندرُک یہِ سامان واپس دِوان، یکدم سوٲری ہٮ۪وان مٔلۍ، تلوار ہٮ۪وان، سوٲری پٮ۪ٹھ اپٲری سوار سپدان جنگِ احد کِس میدانس کُن، کاروانِ مجاہدین اسلامن مدد خٲطرٕ نیران۔ اللہ، اگر عاشق چھُے وٕچھُن، وٕچھُن حضرت حبیب رضی اللہ، پنٕنۍ جوٲنی قربان کران، پنٕنۍ شٲدی قربان کران، پنٕنۍ سٲرٕے خوشی قربان کران ذاتِ مبارک محمد عربی۔ ییٚلہِ دوران گوٚو، أکِس بیٚکہِ وَتہِ کِنۍ ووت، بہرحال، ییٚتٮ۪تھ مُجاہدیٖن لڑان ٲسۍ، اَپٲرۍ یہِ تہِ لڑان لڑان زخمی سپدان۔ أمۍ سٕنٛز کرٛیکھ پرزٕناوان، أمۍ سٕنٛز آواز پرزٕناوان حضرت محمد عربی۔ ییٚلہِ جنگِ احد اختتامس واتان، 71 جسمانِ مقدس چھِ شہدا چھِ یِوان جمع کرنہٕ۔ رسول خدا صلی اللہ علیہ وسلم اکہِ اکہِ یِہنٛدٮ۪ن رویہِ مبارکن وٕچھان۔ صحابہٕ صٲبن فرماوان، اے میانیو یارو، اے میانیو رفیقو، میون دوست ما وٕچھوون، میون رفیق ما وٕچھوون؟ یِم عرض کران، یا رسول اللہ، أسۍ ہے چھِ چٲنۍ فدایی، أسۍ ہے چھِ چٲنۍ عاشق، أسۍ چھِ چٲنۍ دیوان، أسۍ حض چھِ چٲنۍ غلام۔ یہِ کُس حض چھُ یوٗت بختہٕ وولا، یَس ژٕ ژھٲنٛڈ چھُکھ دِوان، یُس ژٕ دوست ؤنِتھ ژھانٛڈان چھُہن؟ فرماوان رسول خدا، اے علی، مےٚ گٔیے حضرت حبیب سٕنٛز آواز، تس اوس نا امی دۄہ مہراز بنُن، تس اوس نا امی دۄہ یِنہِ وول، تس اوس نا امی دۄہ شٲدی کرٕنۍ، مگر جنگ لڑان لڑان گٔے مےٚ تس سٕنٛز آواز گوشے مبارکن، سُے سن ژھانٛڈان۔ صحابہ کبارن حکم کران، حضرت رسول خدا، ترٛےٚ ژھٲنٛڈ دِیِو، میون یہِ محبوب، میون یہِ دوست رفیق ما وٕچھُن کُنہِ اَنٛد۔ ژھانٛڈان ژھانٛڈان گٔے سٲری صحابہٕ صٲب أکِس نالہِ منٛز، وٕچھُکھ مسخ شُدہ لاش، جسم مبارک زخمی گٔژھِتھ أکِس نالہِ منٛز پٮ۪تھ، اَمہِ ساتہٕ روحِ مقدس پرواز کرنس تیار۔ یِمو ییٚلہِ نظر دِژ، سورُے جسم اوس زخمی سپُدمُت، پہچان ٲس نہٕ سپدان۔ بہرحال آے یِم واتناونہٕ در خدمت حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ فرمونکھ رسول پاکن، صلی اللہ علیہ وسلم۔ چشمانِ مبارکو منٛز اشک جٲری سپدان، کۄچھِ منٛز رٹان محمد عربی۔ صلی اللہ علیہ وسلم۔ فرماوان، یِہوٚے گوٚو جنگِ احدُک مہراز، ییٚمۍ کٔرۍ سٲری قربان پنٕنۍ ارمان، پنٕنۍ سٲری ارمان کٔرِن قربان بر رضایہِ حضرت اللہ، بر عشق حضرت محمد عربی۔ اے حبیب، اے حبیب، وۄنۍ کیٛاہ گژھی؟ وٕنکیٚنس چھُکھ پننِس مولاہس کُن گژھن وول۔ مےٚ نِش چھُکھ ملاقات، مےٚ نِش چھُ آخری ملاقات۔ عرض کران، مےٚ حض اوس تمنا کوٚرمُت، یا رسول اللہ، مےٚ گوٚژھ تُہنٛزِ کۄچھِ مُبارکہٕ منٛز روح پرواز کرُن۔ بہٕ حض گوٚژھُس پنُن جان دیُن، مگر تُہنٛزی کۄچھِ مُبارکس منٛز۔ سبحان اللہ، کم گٔے عاشق؟ کمو کٔرۍ پنٕنۍ زُو، پنٕنۍ ٹٲٹھۍ جان قربان حضرت محمد عربی سٕنٛدِس عشقس؟ دیکھ لو، عشقٕچ مثال کیٛاہ گٔے، عاشق کتھ چھِ ونان؟ امہِ پتن انتقال کران، شہید سپدان حضرت حبیب رضی اللہ۔ رسول خدا صلی اللہ علیہ وسلم پانہٕ أمۍ سٕنٛدِس جسمانہِ مُبارکس دوشہِ مُبارک داران، برونٛہہ برونٛہہ پکان، قدمہِ مُبارک تراوان، رُکاوان، بیٚیہِ تراوان تہٕ رُکاوان، یعنی ٹھٕہرۍ ٹھٕہرۍ قدمہِ نازنیٖن تُلان تہٕ تراوان رسول اللہ۔ صحابہ کبار پرٛٮ۪تھ طرفہٕ یِوان، یہِ کیفیت، یہِ حالات وٕچھِتھ حیران سپدان۔ اما سنا از تام یہِ حالت، یوٗت محبت وٕچھ نہٕ اَسہِ رسول خدایا کٲنٛسہِ ہُنٛد، کہِ یِتھ کٔنۍ چھِ یِم قدمہِ نازنیٖن وارٕ وارٕ تُلان تہٕ تراوان۔ بہرحال آیہِ حضرت حبیب قبرِ مبارکس منٛز واتناونہٕ تہٕ حضرت رسول خدا صلی اللہ علیہ وسلم ٲسۍ اتھ تجہیز تکفینس منٛز پانہٕ شٲمِل۔ تہٕ ییٚمہِ ساتہٕ تِم قبرِ نازنیٖنس نِش وٲتۍ تہٕ تِمو ترٛوو اتھ قبرِ مبارکس منٛز ؤسِتھ نظرِ مبارک، ترٛیٚیہِ لٹہِ کھٲجِکھ ہیوٚر کُن۔ اکہِ لٹہِ آیہِ تِم اَمی وقتہٕ حضرت حبیب سپرد خاک کرنہٕ، دعا مۄنگ حضرت رسول کریم۔ صلی اللہ علیہ وسلم۔ ییٚلہِ سٲری صحابہ کبار ٲسۍ اشک بار اشک ہاران، بڑِ بڑِ ٲسۍ اشک ہاران، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تبسم کران۔ صحابہ صٲبو فرموو کہِ از چھُ سُہ حالا أسۍ وٕچھان، یہِ نہٕ از تام وٕچھ۔ أسۍ چھِ ودان پننِس دوستہٕ سٕنٛدِ یہِ حالت تہٕ شہیٖد گژھنس پٮ۪ٹھ، مگر رسول کریم صلی اللہ علیہ وسلم چھِ تبسم کران۔ اتی آے یِم سٲری سٔمِتھ بیٖٹھۍ در دربارِ حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ عرض کرُکھ، فداک یا رسول اللہ، یا رسول اللہ، جان حض ونٛدہوے، اسہِ کرتو باخبر یِمن حالاتن۔ فرمونکھ، کم سا حالات؟ فرمونس، تُہۍ حض ٲسوٕ قدمہِ نازنیٖن تُلان تراوان وار وار، ٹھٕہرۍ ٹھٕہرۍ، کیٛاہ حض وجہ؟ فرمونکھ، قسمِ خدا، تیٖتۍ ٲسۍ ملٲیِک آمٕتۍ حضرت حبیب سٕنٛدِس جنازس منٛز۔ اگر بہٕ یکدم جلد جلد پایہِ مبارک تراوٕ ہا، خبر کۭتۍ گژھن پایہِ مبارکن تل۔ بیٚیہِ حض ٲسوٕ تُہۍ لحد مبارکس منٛز، ترٛیٚیہِ لٹہِ کھولوٕ تۄہہِ سرِ مبارک ہیوٚر۔ وجہ کیٛاہ حض اوس؟ فرمونکھ، قسمِ خدا، تیٖتۍ ٲسۍ اتھ قبرِ مبارکس منٛز آیہِ جنتن ہٕنٛدۍ دروازٕ یلہٕ تراونہٕ، تیٖژ آسہٕ حوٗرٕ انتظار کران، تمنا کران، یہِ آو مہراز، یہِ مہراز دِیُن اسہِ، أسۍ چھِ پوٗرِتھ تہٕ شیٖرِتھ أمۍ سٕنٛدی خٲطرٕ۔ تِم وٕچھ مےٚ پانہٕ ؤنۍ سبقت کران، اکھ أکِس دکہٕ دکہٕ کران، نہ سونُے نہ سونُے خاندار گژھِ بنُن حضرت حبیب۔ مےٚ کوٚر ترٛیٚیہِ لٹہِ نظرِ مبارک قبرِ مبارک منٛز امہِ سبہٕ نٮ۪بر۔ مےٚ دوٚپ، وۄپر مستوراتن پٮ۪ٹھ گٔژھٕم نہٕ نگاہ پیٚنۍ۔ سبحان اللہ، کیٛاہ شان حضرت حبیب۔ گوٚو عاشق آسُن، گوٚو پٔزۍ پٲٹھۍ محبت آسُن، ییٚمۍ پنُن سورُے جان، پنٕنۍ سٲری جوٲنی ہٕنٛدۍ ارمان قربان کٔرۍ محمد عربی سٕنٛدِس محبتس۔ فرماوان عاشق، عاشقے چھُکھ ژٕ بن فداے نبی۔ عاشقے چھُکھ ژٕ بن فداے نبی، دم بدم پرز بہ نعت ہائے نبی۔ دم بدم پرز بہ نعت ہائے نبی۔ کیٛاہ رسول کریم۔ ذرہ ذرہ ہائے من عالمن منٛز، ذرہ ذرہ ہائے من عالمن منٛز، پٲدٕ کوٚر خالقن برائے نبی۔ پٲدٕ کوٚر خالقن برائے نبی۔ روزِ محشر شفاعتُک تا کس عاشقس مرسلس سوائے نبی۔ عاشقس مرسلس سوائے نبی۔ پر سبق از قرآن دلس شاکس، حق چھُ ہاوان قسم بشانِ نبی۔ حق چھُ ہاوان قسم بشانِ نبی۔ رب فرماوان، قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔ کر حض اعلان یا رسول اللہ۔ فرماو حض یِمن لوٗکن، اگر خداے سُنٛد محبت چھُو، اگر خداے سٕنٛدِس محبتس منٛز تُہۍ یژھان چھِو کہِ خدا گوٚژھ اَسہِ رٲضی سپدُن، مہربان سپدُن، تیٚلہِ چھو اَکٲے وَتھ، فاتبعوني، تیٚلہِ کٔرِو اطاعت حضرت محمد عربی صلی اللہ علیہ وسلم۔ تیٚلہِ یِیِو اطاعت کٔرِو حضرت محمد عربی سٕنٛز۔ غلام بٔنِو حضرت محمد عربی سٕنٛدۍ۔ ییٚلہِ تُہۍ غلام بٔنِو، یغفر لکم ذنوبکم، تُہنٛدٮ۪ن گۄناہن کرِ رب مغفرت۔ واللہ غفور رحیم، رب کائنات چھُ مغفرت کرن وول۔ اکھ یہوٗدۍ اکھ اوس مکہ شریفس منٛز، یُس مشرک اوس۔ امہِ پتن اوس یہِ سٮ۪ٹھاہ ایذا و تکلیف دِوان حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ اکہِ دۄہ گوٚو یہِ أکِس جنگلس منٛز، دوٗر أکِس بیابانس منٛز، تکلیف اوسُس سخت، دود اوسُس تکلیف یوٗتاہ، تمام زنگن اوسُس سٮ۪ٹھاہ تکلیف۔ تکلیف سبب ووٚڑُن پننِس کلہٕ پٮ۪ٹھ کھۄر تام اکھ کپر ژادر اکھ، أتی چھُ اتھ جنگلس منٛز کرٛیکہٕ کرٛیکھ کران۔ اپٲرۍ سپُد رٲژ ہٕنٛدِس حصس منٛز گُزر حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ یِمو ییٚلہِ آواز بوٗز، وٲے تہٕ ہاے بوٗز، یِم گٔے دوران، اما عذابس منٛز چھُ کُس تام مبتلا سپُدمُت۔ امہِ ساتہٕ ٲس أمِس مشرکس سٲرسٕے کلس تہٕ جسمس ژادر ترٲوِتھ، یہِ تُجِس نہٕ تھوٚد حضرت رسول خدا۔ فرمونس، اے جوان، اے شخص، ژٕ کیازِ ٲے واے کران؟ ووٚننس، اے جوان، یُس چھُکھ سُہ، ژےٚ کیٛاہ ونے؟ مےٚ چھُ زنگن یوٗتاہ تکلیف، امی سبب چھُس کرٛیکہٕ کرٛیکھ کران۔ فرمونس رسول خداین، اے شخص، ول بہٕ دِمے یِمن زنگن پننہِ دستہِ مبارکو سۭتۍ مۄٹھ۔ پننہِ دستہِ مبارکو سۭتۍ مۄٹھ دِوان أمِس مشرک سٕنٛدٮ۪ن زنگن محمد رسول اللہ۔ علیہ وسلم۔ آتش پرست سٕنٛدٮ۪ن زنگن محمد رسول اللہ۔ پتلہِ پرستش کرن وٲلِس أمِس مشرک سٕنٛدٮ۪ن زنگن دستہِ مبارکو سۭتۍ مۄٹھ دِوان۔ یِتھُے دستہِ مبارک لاگان محمد رسول اللہ، یہِ شخص کرٛیکھ دِوان، اے شخص، یِتھُے ژےٚ لوگتھم دستہِ مبارک، یُتھُے گٔے مےٚ تکلیفس فرق۔ نہ کُنہِ دود روزان، نہ کُنہِ دگ روزان۔ امہِ پتہٕ ونان، اے جوان، بہٕ چھُس فاقے، بۄچھِ چھم لٔجمٕژ۔ سٲرسٕے جسمس پٮ۪ٹھ کپر ژادر ترٲوِتھ رسول خدا فرماوان کہِ ژٕ کر انتظار، پنُن حجرے خاصس منٛز گژھان، کینٛہہ غذا انان، یہِ نہٕ پانہٕ تناول کران، امہِ پتہٕ أمِس کھیاوان اتھ انہِ گٹہِ رٲژ منٛز۔ ییٚلہِ صبح چھُ پھۄلان، گاش چھُ یِوان، امہِ پتہٕ چھُس ونان، راتس وُچھمکھ نہٕ کینٛہہ، ولہٕ وٕنکٮ۪ن وٕچھِ ہتھ بہٕ ژٕ چھُکھ کُس۔ ییٚلہِ مُشرِک پننیو أچھو پٮ۪ٹھ ژادر تھوٚد چھُ تُلان، اَتہِ وٕچھان تٔسۍ جوانس یُس ونان، "قولوا لا الہ الا اللہ تفلحون۔" اے لوٗکو، ؤلِو اکھ خدا مٲنِہُن تہٕ زٲنِہُن، وحدہ لا شریک۔ یہِ مُشرِک پننِس پانس نظر دِوان، دپان، مےٚ کۭتیاہ ایذا تکلیف چھِ دِتمٕتۍ حضرت محمد عربیَس۔ ترٛیش چھَس ژلان نیٖرِتھ، آسُن اگر حض گژھِ پٔزیور تہٕ چھُکھ ژٕے، چونُے دیٖن، فداک یا رسول اللہ، اشہد انک رسول اللہ۔ بہٕ ہسا اقرار کران، بہٕ ہسا گوٲہی دِوان، بہٕ ہسا قربان سپدان، بہٕ ہسا فدا سپدان۔ یا رسول اللہ، چٲنۍ اخلاق وٕچھِتھ، چون یہِ تمام طریقۂ زندگی وٕچھِتھ، بہٕ حض چھُس یِم تمام اخلاق حسنہ وٕچھِتھ قربان تۄہہِ سپدان۔ آسٕنۍ گٔژھِو تُہی پٔزۍ پٲٹھۍ شفیق تہٕ رفیق پیغمبر رحمت للعالمین۔ یہِ انان یہِ مُشرِک ایمان۔ ایمان اننہٕ برونٛہہ عرض کران، یا رسول اللہ، مےٚ حض چھِ واریاہ گۄناہ کٔرمٕتۍ، بہٕ حض اوسُس مُشرِک، بہٕ حض اوسُس آتش پرستش کران، بہٕ حض اوسُس واریاہ گۄناہ کران، میانٮ۪ن گۄناہن تہٕ آتش پرستی، اتھ مُشرِکانہٕ عملہِ کیٛاہ حض سپدِ؟ فرمونس رسول خداین، ییٚمۍ اقرار کوٚر بصدق بدل، بدل و زبان محمد عربیس پٮ۪ٹھ ایمان اونُن، پست یقین کرُن، تسُنٛد محبت تھاوُن۔ رب چھُ وعدٕ کران، یغفر لکم ذنوبکم واللہ غفور رحیم۔ یِم گۄناہ آسن تہٕ تِم سٲری چھِ معاف سپدان، تِمن چھِ مغفرت سپدان ببرکت حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ ژےٚ آیی تمام گۄناہن مغفرت کرنہٕ کہِ ژےٚ کٔرٕتھ داماندٲری حٲصِل حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ عاشق فرماوان، سٲیِلن کھیاوان تہٕ چاوان، پان روزان روزدار، فاقگی ہُنٛد شخ نہٕ پاوان، رحمت للعالمین۔ فاقگی ہُنٛد شخ نہٕ پاوان، رحمت للعالمین۔ مہربان فخرِ گلستان، رحمت للعالمین۔ جان کو عطا سُہ جانِ جانان، رحمت للعالمین۔ نااہل بے زان انسان کنڈی چھکان تہنزن وتن۔ نااہل بے زان انسان کنڈی چھکان تہنزن وتن۔ یور ہر دم پوش وتھران، رحمت للعالمین۔ یور ہر دم پوش وتھران، رحمت للعالمین۔ کیٛاہ شان چھُ محمد عربی۔ صلی اللہ علیہ وسلم۔ یس نہٕ کینٛہہ چھُے ناے آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ ذاتِ گرس چھایہِ باوان، رحمت للعالمین۔ ذاتِ گرس چھایہِ باوان، رحمت للعالمین۔ بہرحال، میون گُزٲرِش چھِ یی کہِ یوٚتتھ تام نہٕ أسۍ اتباع کرو، یوٚتانۍ نہٕ أسۍ اطاعت کرو، یوٚتانۍ نہٕ أسۍ فرمان بردٲری کرو محمد عربی سٕنٛدٮ۪ن احکامن ہُنٛد، تِہنٛدِس فرماونس مطابق، توٚتانۍ چھِ أسۍ سٲری گھاٹس منٛز تہٕ خسارس منٛز۔ ساروی کھۄتہٕ محبت، ساروی کھۄتہٕ شفقت، ساروی کھۄتہٕ بوٚڑ عاشق گوٚو سُے یُس پٔزۍ پٲٹھۍ تِم احکام عملہِ منٛز آسہِ انان، تِم سنت زندٕ آسہِ کران، تِم فرمان مکمل آسہِ کران، ییٚمِچ تعلیٖم کٔر حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ اکہِ دۄہ کوٚر صحابہٕ صٲبو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛز اتباع کیٛاہ حض گوٚو؟ تُہُنٛد محبت کیٛاہ حض گوٚو؟ محبت کتھ حض چھِ ونان یا رسول اللہ؟ صلی اللہ علیہ وسلم۔ اطاعت کتھ حض چھِ ونان یا رسول اللہ؟ رسول پاک صلی اللہ علیہ وسلم فرمو، یۄس کتاب ہٮ۪تھ بہٕ تۄہہِ کُن آس، یُس پیغام ہٮ۪تھ بہٕ تۄہہِ کُن آس، اتھ پیغامس رٲچھ کرٕنۍ، یہِ قرآن مجید پرُن، یہِ قرآن مجید عملہِ منٛز انُن، میانٮ۪ن رشتہٕ دارن ہُنٛد محبت تھاوُن، میانٮ۪ن اہلِ بیتن ہُنٛد محبت تھاوُن، ہمساین ہٕنٛدۍ حقوق زانٕنۍ، رشتہٕ دارن سۭتۍ صلہ رحمی کرٕنۍ، وقتس پٮ۪ٹھ نمازن ہٕنٛز پابندی کرٕنۍ، پننٮ۪ن مالن زکوٰۃ دیُن۔ ییٚلہِ صاحبِ استطاعت سپدِو، تمہِ وقتہٕ کعبۃ اللہٕچ زیارت کرٕنۍ۔ ییٚلہِ جہادُک اعلان سپدیو، تمہِ وقتہٕ جہادس منٛز شریک سپدُن۔ پرٛٮ۪تھ وقتہٕ پوٚز ونُن، غیبت ترٛاوٕنۍ، یِم سٲری حُکم چھُ متابعت اتباع محمد عربی صلی اللہ علیہ وسلم۔ تِمے سپدن دُنیاہس منٛز کامیاب، تِمے سپدن کامران۔ نتہٕ یُس دعویٰ أزیُک مُسلمان کران چھُ، یپٲرۍ چھِ رسوماتِ بد، یپٲرۍ چھِ بدعات، یپٲرۍ چھِ شرکیات، تمہِ پتہٕ چھُ دعویٰ کران، نماز تہِ ترٛاوان، زکوٰۃ تہِ نہٕ دِوان، روزدار تہِ نہٕ روزان، پوٚز تہِ نہٕ ونان، اپزُے اپزُے کران، حرام تہٕ حرامٕچ دولت زینان، حرام کماوان، سُے نفسس واتناوان۔ اگر امہِ پتہٕ کانٛہہ دعویٰ کرِ کہ بہٕ چھُس اُمتی، بہٕ چھُس عاشق محمد عربی سُنٛد، سُہ سورُے چھُ اپُز تہٕ سُہ چھُ بے بُنیاد، تتھ چھُنہٕ کانٛہہ تہِ معنی و مقصد۔ محمد کی غلامی دین حق کی شرط اول ہے۔ محمد کی غلامی دین حق کی شرط اول ہے، ہو اگر اس میں خامی تو ایمان نامکمل ہے، ہو اگر اس میں خامی تو ایمان نامکمل ہے۔ اللهم احشرنا في زمرته وتحت لوائه، آمين۔ واسقنا بكأسه، آمين۔ وانفعنا بمحبته، آمين۔ واتباع سنته، آمين۔ وإبقاء شريعته، آمين۔ وإظهار دينه، آمين۔ صلوا عليه دائما، آمين۔ أبدا أبدا يا ذا الجلال والإكرام۔ آمين۔ اللهم صل على سيدنا ومولانا محمد صاحب التاج والمعراج والبراق والعلم، آمين۔ دافع البلاء والوباء والقحط والمرض والألم۔ آمين۔ اسمه مكتوب مرفوع مشفوع منقوش في اللوح والقلم۔ آمين۔ سيد العرب والعجم۔ آمين يا الله۔ اسمه مقدس معطر مطهر منور في البيت والحرم۔ آمين۔ شمس الضحى، بدر الدجى، صدر العلى، نور الهدى، آمين۔ كهف الورى، مصباح الظلم، آمين۔ جميل الشيم، آمين۔ شفيع الأمم، آمين۔ صاحب الجود والكرم، آمين۔ والله عاصمه، آمين۔ وجبريل خادمه، آمين۔ والبراق مركبه، آمين۔ والمعراج سفره، آمين۔ وسدرة المنتهى، آمين۔ مقامه، وقاب قوسين مطلوبه، آمين۔ والمطلوب مقصوده، آمين۔ والمقصود موجوده، آمين۔ سيد المرسلين، إمام المتقين، آمين۔ خاتم النبيين، آمين۔ شفيع المذنبين، آمين۔ أنيس الغريبين، آمين۔ رحمة للعالمين، آمين۔ راحة العاشقين، آمين۔ مراد المشتاقين، آمين۔ شمس العارفين، آمين۔ سراج السالكين، آمين۔ مصباح المقربين، آمين۔ بالفقراء والغرباء والمساكين، سيد الثقلين، نبي الحرمين، إمام القبلتين، وسيلتنا في الدارين، صاحب قاب قوسين، محبوب رب المشرقين ورب المغربين، جد الحسن والحسين، مولانا ومولى الثقلين، أبي القاسم محمد بن عبد الله، نور من نور الله، نور من نور الله، نور من نور الله. يا أيها المشتاقون بنور جماله، صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد وبارك وسلم عليهم أجمعين. آمين يا الله. اخیرس پٮ۪ٹھ چھُس بہٕ یِہوٚے دُعا عالمیٖن سٲنۍ یتھ خٲطرٕ کران کہِ اللہ تعالیٰ یژھِن اَسہِ تہِ پرٛٮ۪تھ وقتہٕ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبس پٮ۪ٹھ محمد عربی سٕنٛز سیرت اپناوٕنۍ، تِہِنٛدۍ اخلاق اپناوٕنۍ، تِہِنٛز تعلیٖم اپناوٕنۍ۔ تَمی سۭتۍ سپدو أسۍ کامیاب، تَمی سۭتۍ سپدو أسۍ کامیاب و کامران۔ أسۍ لبو ییٚمہِ دُنیہٕچ تہِ فتح، تَمہِ دُنیہٕچ تہِ فتح۔ بہٕ چھُس تمام سامعیٖن حضراتن پننہِ طرفہٕ اخیرس پٮ۪ٹھ یِہوٚے گُزٲرِش کران، یِم کیسٹ بوزنہٕ پتہٕ ہرگاہ تِم کُنہِ قٕسمٕچ غلطی یا لغزش لبن، یا کرن تِم مےٚ سۭتۍ رٲبطہٕ، نتہٕ کرن درگُزر۔ وما علينا إلا البلاغ۔ وصلى الله على خير خلقه محمد وعلى آله وأصحابه۔ السلام عليكم. رحمت کرنا یا اللہ۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. یا محمد ملال ترٛٲوِونا، عاشقن روے پاک ہٲوِونا۔ الله، صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. عمرِ روزیا مےٚ تمنا چون، یا رسول روے پاک ہٲوِونا۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. راتھ دۄہ چھُس ودان دیوانہٕ لے، ساتھا وار گوش تھٲوِونا۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. یا سنان در وقتِ نزع اے شاہ، کلمہ طیبہ مےٚ بٲوِونا۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. مرنہٕ نہِ وقتہٕ میٲنِس شاندس پٮ۪ٹھ شوٗبوُن جلوہ مےٚ ہٲوِونا۔ الله، صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. یا سنان در لحد مےٚ مسکیٖنا، لا تخف پانہٕ فرمٲوِونا۔ الله، صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. روزِ محشر چہِ سخت گرمی منٛز۔ کوثرٕچ سرد تریش چٲوِو نا۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی خانہٕ سٲنۍ کٔرِو حض آباد، ساتہٕ ساتہٕ طیبہ تۄہہِ دِوان فیاض۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ہزار ہاں درود و ہزار ہاں سلام۔ تاج محمد علیہ السلام۔ اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق، ارحم حالی یا رحمان، واقبل توبتی قبل الموت یا غفرانک بعد الموت۔ انت الہادی، انت الحق، لیس الہادی الا اللہ۔ وصلی اللہ وسلم علی سیدنا ومولانا محمد وعلی آلہ واصحابہ وازواجہ وذریاتہ واہل بیتہ اجمعین۔ آمین یا اللہ۔ اللهم آتنا خير الدنيا وخير الآخرة۔ آمین یا واصرف عنا شر الدنيا وشر يوم الآخرة۔ آمین۔ يا إله الأولين والآخرين، يا خير الناصرين، آمين۔ يا ذا الجلال والإكرام، آمين۔ واعف عنا واغفر لنا وارحمنا أنت مولانا۔ آمين۔ واعف عنا واغفر لنا وارحمنا، آمين۔ أنت مولانا۔ آمين۔ واعف عنا واغفر لنا وارحمنا أنت مولانا، فانصرنا على القوم الكافرين۔ آمين۔ اللهم ارحم حالنا وارحم عيالنا۔ آمين يا الله. اللهم احفظ أولادنا واحفظ أموالنا۔ آمين يا اللهم استر عوراتنا وآمن روعاتنا۔ آمين. يا رحمن الدنيا ويا رحيم الآخرة۔ آمين. خدایا رحمت دریای عام از آن یک قطره‌ای ما را تمام، اگر آلایش خلق گنهگار، فروش شویی از آن دریا به یک بار، نگردد تیره دریا زمانی، ولی روشن شود قعر جهانی. ای خالق هر بلند و پستی، شش چیز عطا بکن ز هستی، ایمان و امان و تندرستی، علم و عمل و فراخ دستی۔ پروردگار بخشن بیمارن، حاضر بیمارن، آمین۔ یِم ہسپتالن منٛز، گرن منٛز، بسترن منٛز بیمار، پروردگار تِمن آمین یا اللہ۔ پروردگار سٲنۍ حاجات کر روا۔ آمین۔ پروردگار آسمٲنی بلایو نِش نجات، آمین یا زمین ہٕنٛز بلایو نِش نجات، آمین۔ ناگہٲنی بلایو نِش نجات۔ آمین یا پروردگار اللہ۔ سون آل و عیال تھاوُن سلام، آمین یا حاضر تھاوُکھ سلام۔ آمین۔ پروردگار پرن وٲلۍ سلام، آمین۔ بوزن وٲلۍ سلام، آمین۔ اہل ایمان سلام، آمین۔ مسلمانن کر حفاظت، آمین۔ اسلامس دِ عزت، آمین۔ اسلامس اسلامس کر یٲری، آمین۔ مسلمانن کر بٔڑ یٲری، آمین۔ یتھ جماعتس سان۔ آمین۔ اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة أن لا إله إلا الله محمد رسول، صلى الله عليه وعلى آله وصحبه أجمعين. السلام عليكم.